تِم چھِ ییٚتھۍ رٮ۪تس منٛز 18 ذی الحجہ، آز چھُ 16، 18 ذی الحجس منٛز شہیٖد سپدیمٕتۍ حضرت عثمان غنی سُنٛد تذکرٕ۔ گوٚو حضرت عثمانس چھِ ناوٕے حضرت عثمان۔ مٲلِس اوس ناو عفان رضی اللہ تعالیٰ عنہ۔ حضرت عثمان ابن عفان رضی اللہ تعالیٰ۔ یُس زن عثمان چھُ، أمِس چھِ رِشتہٕ رلان حضرت نبی پاک صلی اللہ علیہ وسلم۔ واریاہ طرفہٕ رِشتہٕ۔ یہِ چھِ وَنان، ہے، فلٲنۍ چھُ میون رِشتہٕ دار۔ چٲنۍ رِشتہٕ دٲری، میٲنۍ رِشتہٕ دٲری چھَنہٕ تیٖژ کینٛہہ۔ رِشتہٕ دٲری چھِ سۄ، یُس زن رِشتہٕ آسہِ حضرت نبی پاک۔ یِمن اوس ماجہِ ہُنٛد رِشتہٕ تہِ رلان حضور علیہ السلامس سۭتۍ، مٲلۍ سُنٛد رِشتہٕ تہِ رلان حضوٗرس سۭتۍ، اور ہۄہُر رِشتہٕ تہِ رلان حضوٗرس سۭتۍ۔ ترٛےٚ قٕسمٕکۍ مضبوٗط رِشتہٕ، مٲلۍ رِشتہٕ تہِ، ماجہِ ہُنٛد رِشتہٕ تہِ، اور بیٚیہِ کُس؟ ہۄہُر تہِ۔ وٕچھتو کِتھ کٔنۍ آسہِ۔ حضور علیہ السلام سُنٛد یُس زن پٲنٛژِم بُڈِ بب اوس، میٲنِس نبی پاک صلی اللہ علیہ وسلم یُس زن پٲنٛژِم بُڈِ بب اوس، تٔمِس وَنان عبدِ مناف۔ عبدِ مناف اوس پٲنٛژِم بُڈِ بب حضوٗرس، اور عبدِ مناف اوس حضرت عثمانس تہِ پٲنٛژِم بُڈِ بب۔ یِمن درٛاے عبدِ منافس زٕ نِچی زاے، أکۍ سٕنٛدِ نسلہِ منٛز آو حضرت نبی پاک صلی اللہ علیہ وسلم، اور أکِس نسلہِ منٛز آو حضرت عثمان۔ گویا مٲلۍ سٕنٛدِ طرفہٕ چھُ عثمانس رِشتہٕ رلان کَس سۭتۍ؟ حضرت نبی پاک۔ أمِس ٲسۍ وَنان ذو النورین، یہِ اوس أمِس لقب ذو النورین۔ کیٛازِ؟ بوز، گۄڈٕ گوٚو مٲلۍ سُنٛد، ووٚنمُو عبدِ منافس پٮ۪ٹھ چھُ یِمن رلان رِشتہٕ حضرت نبی پاک۔ أمِس اوس موج، تٔمِس اوس ماجہِ ناو اروا۔ حضرت عثمانس کیٛاہ اوس ماجہِ ناو؟ اروا۔ یِم چھِ یاد تھاوٕنۍ، اروا۔ یہِ اروا کُس ٲس؟ یہِ اروا ٲس حضرت نبی پاک صلی اللہ علیہ وسلم پۄپھتٕر بیٚنہِ ہٕنٛز کوٗر۔ پۄپھتٕر بیٚنہِ ہٕنٛز۔ حضوٗرس کیٛاہ واتہِ؟ پۄپھتٕر بیٚنہِ، تٔمۍ سٕنٛز کیٛاہ؟ کوٗر۔ تٔمِس آو رِشتہٕ کرنہٕ کَس؟ حضرت عثمانس۔ تہٕ گویا ماجہِ ہُنٛد رِشتہٕ تہِ کَس سۭتۍ رلان؟ حضور علیہ السلامس ٲس پۄپھتٕر، تٔمِس ناو اُمِ حکیم۔ حضور علیہ السلامس ٲس پۄپھتٕر بیٚنہِ، تٔمِس اوس ناو اُمِ حکیم۔ چھِ کٔمۍ سُنٛد؟ حضور علیہ السلامس یُس زن بُڈِ بب اوس عبدالمطلب، شیبہ یَس وَنان ٲسۍ، تٔمِس زاے شُرۍ، تِمو منٛز اوس اکھ عبداللہ، یُس زن نبی پاک صلی اللہ علیہ وسلم کیٛاہ چھُ؟ باب صٲب چھُ۔ أمِس زاو دُچھ تَمہِ دۄہ، دُچھ اوس۔ اکھ زاو عبداللہ، بیٚیہِ زاے یِہوٚے کُس ہِش؟ اُمِ حکیم۔ اُمِ حکیم زاے دُچھ تَمہِ دۄہ۔ أمۍ سۭتۍ یُس زن حضوٗرٕنۍ پۄپھ ٲس، یعنی حضوٗرِس مٲلِس سۭتۍ یُس زن زاے، أمِس اوس ناو اُمِ حکیم۔ أمِس ٲس کوٗر، تَس اوس ناو اروا۔ اروا ٲس موج کَس ہٕنٛز؟ حضرت عثمانہِ۔ تہٕ مٲلۍ رِشتہٕ تہِ رلان حضرت نبی پاک، اور ماجہِ ہُنٛد رِشتہٕ تہِ کَس سۭتۍ رلان؟ تران فِکرِ؟ شۄنٛگِتھ ما چھِ کانٛہہ؟ وَن مےٚ برٛونٛہہ کَنہِ آسہِ کانٛہہ شۄنٛگِتھ، کٔرِن ہُشار۔ یہِ چھِ نِندٕر کھسان نہ ییٚتہِ کَتہِ؟ یَتھ گَرَس منٛز نہٕ کھسہِ نِندٕر، اَدٕ کَتہِ کھسہِ نِندٕر؟ کَتہِ؟ خۄداے سُنٛد گَرٕ آسان، سکوٗن آ، اطمینان۔ لیکن پَتَے پانَس کٔرۍتو، کَر پانَس؟ خٲر، توٚر حظ فِکرِ، کَس سۭتۍ توٚر رِشتہٕ؟ حضور علیہ السلام سُنٛد کُس رِشتہٕ؟ مٲلۍ رِشتہٕ تہِ۔ اور کیٛاہ رِشتہٕ؟ اور قریٖبی رِشتہٕ، چھُنہٕ اورٕ یورٕ رِشتہٕ کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ ییٚلہِ حضرت عثمان غنی مُسلمان بَنان چھِ، میون پیغمبر علیہ السلام چھِ أمِس نِکاحَس منٛز دِوان پَنٕنۍ دۄختَر اَکھ۔ تٔمِس چھُ ناو حضرت رقیہ رضی اللہ تعالیٰ عنہ۔ یہِ بَنیو داماد، یہِ بَنیو زامتُر۔ اور حضرت رقیہ گوٚو وفات تَمہِ دۄہ، ییٚمہِ دۄہ جنگِ بدر اوس پیش آمُت۔ یُتھُے یہِ دفن آیہِ کرنہٕ رقیہ، میٲنۍ پیغمبر دِژ أمِس پنٕنۍ بیٛاکھ کوٗر نِکاحن منٛز، اُمِ کلثوم۔ تہٕ زٕ رِشتہٕ، زٕ نِکاح دِتِن۔ کٔمِس؟ حضرت عثمان۔ پتہٕ ییٚلہِ اُمِ کلثوم تہِ گُزریٛاے، بوٗزِو عظمت کیٛاہ اوس عثمان سٕنٛز۔ آز چھا عثمانس پٮ۪ٹھ لُکہٕ کتھٕ کران، گرِ بِہِتھ نٮ۪ٹ بوٗزِتھ کتھٕ کران۔ زٕ کورِ دِژٕن، گۄڈٕ دِژٕن رقیہ، سُہ گٔے وفات۔ تَمہِ پتہٕ دِژٕن کُس؟ اُمِ کلثوم۔ ییٚلہِ اُمِ کلثومس تہِ وفات گٔے، میٲنۍ پیغمبر علیہ السلام فرمو، اگر مےٚ بیٛاکھ کوٗر آسہِ ہے، سُہ تہِ دِمہٕ ہا بہٕ نِکاحس کس؟ بلکہِ أکِس موقعس فرمو، اگر مےٚ 40 کورِ آسان، یکے بعد دِمہٕ ہا بہٕ کس؟ یہِ چھُ حضرت عثمان سُنٛد لقب یوٗت تھوٚد، توے پیوٚو أمِس ناو ذو النورین۔ ذوالنورین، مےٚ گوٚو زٕ دۄختر کرِ حوالہٕ حضرت نبی پاک صلی اللہ علیہ وسلم۔ کس حضرت؟ اور کانٛہہ چھُنہٕ دُنیاہس منٛز سُہ یس سٕنٛدِس نکاحس منٛز پیغمبر سٕنٛز زٕ کورِ آسن یکے بعد دیگرے۔ دُنیاہس منٛز درٛاو اکُے نفر، حضرت عثمان غنی۔ توے آو أمِس لقب دِنہٕ ذوالنورین۔ یہِ ہسا چھُ دۄن مُقدس کورٮ۪ن ہُنٛد خاندار۔ أمِس دیُت زٕ کورِ رِشتس منٛز حضرت نبی پاک۔ تہٕ گویا مٲلۍ سُنٛد رِشتہٕ رلان کس سۭتۍ؟ حضوٗرس سۭتۍ۔ کتھ سمجھو، کتھ تھٲیزیو یاد۔ ماجہِ ہُنٛد رِشتہٕ رلان کس سۭتۍ؟ حضوٗر علیہ السلامس۔ ماجہِ کیٛاہ اوس ناو حضرت عثمانس؟ اروا۔ ارواہس ٲس کوٗر، أمِس ٲس کیٛاہ؟ ماجہِ اوس کیٛاہ؟ ارواہس ٲس موج اُمہِ حکیٖم۔ سۄ ٲس نبی پاک سٕنٛز کیٛاہ؟ وۄپھتٕر بیٚنہِ سۭتۍ اوس أمِس نکاح۔ تَمہِ پتہٕ حضرت عثمان غنی ییٚلہِ زاو، یہِ چھُ زامُت کر؟ ییٚلہِ زن سُہ کھٔسۍ آیہِ حبشہ پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ خانہ کعبس۔ تَتھ چھِ أسۍ وَنان اصحاب فیل، الم تر کیف فعل ربک باصحاب۔ ییٚلہِ آیہِ تِم ۂسۍ وٲلۍ، أسۍ ہسا کَرُن خانہ کعبہ منہدم۔ یہِ چھُ زیوٗٹھ واقعہ قرآنَس منٛز۔ تَمہِ ؤری، تَمہِ برونٛہہ 6 ؤری چھِ زامُت حضرت عثمان۔ تَمہِ برونٛہہ قریب 6 ؤری زامُت حضرت عثمان۔ حضرت عثمان غنی سُنٛد اسلام برونٛہہ، أمِس ٲسۍ اسلام برونٛہہ تہِ اللہ تعالیٰ ہن دِتمٕتۍ کمالات۔ مثلاً، لُکھ ٲسۍ شرکس منٛز مبتلا، بت پرستی کران، لیکن میٲنۍ عثمانن چھُنہٕ بُتس زانٛہہ تہِ سجدٕ کوٚرمُت۔ یِتھ کٔنۍ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُنہٕ زانٛہہ تہِ بت پرستی کٔرمٕژ، یِتھے کٔنۍ چھُنہٕ حضرت عثمانن تہِ زانٛہہ تہِ کیٛاہ کٔرمٕژ؟ عربس منٛز اوس شراب عام، کانٛہہ کانٛہہ گرٕ بچہِ ہے شراب نِش۔ یِم لُکھ شراب نِش بٔچِتھ ٲسۍ، تِمو منٛز اوس حضرت عثمان غنی رضی اللہ تعالیٰ۔ نہ کٔرٕن زانٛہہ بت پرستی اور نہ کٔرٕن کانٛہہ، کیٛاہ کوٚرُن؟ شراب۔ سخاوت ٲس أمِس برونٛہہ پٮ۪ٹھَے، اللہ تعالیٰ ہن اوس مالس سٮ۪ٹھاہ دیُتمُت، برونٛہہ پٮ۪ٹھَے ٲس سخاوت۔ ییٚلہِ حضرت نبی پاک صلی اللہ علیہ وسلم خدا سٕنٛدِ طرفہٕ پیغمبر آے بناونہٕ، حضوٗرن کوٚر نبوتُک اعلان، لوٗکو، ایمان أنِو، ایمان أنِو۔ ایمان آنن والٮ۪ن منٛز چھُ گۄڈٕنیُک نفر مردو منٛز سیدنا ابا بکر صدیق رضی اللہ۔ گۄڈٕنیُک نفر کُس چھُ؟ حضرت ابا بکر صدیق۔ حضرت ابو بکر صدیقس ییٚلہِ کتھ سمجھس منٛز آے دینِ برحق، حضرت عثمان چھِ محنت کران حضوٗرنہِ طرفہٕ، لوٗکو ایمان أنۍتو، ایمان أنۍتو۔ یِمو لوٗکو ایمان اوٚن حضرت ابا بکر صدیق سٕنٛدِ محنتہٕ سۭتۍ، تِمو منٛز چھُ اکھ حضرت عثمان غنی رضی اللہ۔ تہٕ عثمان غنیَن اوٚن ایمان، محنت کٔمۍ کٔر؟ سیدنا ابا بکر صدیق رضی اللہ۔ اور ابا بکر صدیق ہیوٗ نفر ایمان قبول کرُن، میٲنِس پیغمبرس گژھِ سٮ۪ٹھاہ زیادٕ خوش۔ تَمہِ پتہٕ دیُت حضور علیہ السلامن نکاح کس سۭتۍ؟ رقیہ دِژٕن، پتہٕ دِژٕن اُمہِ۔ آز چھِ لُکھ عجیٖب کتھا ونان، حضوٗرس ٲس اَکٕے کوٗر۔ کیٛاہ ٲسٕس؟ اَکٕے کوٗر۔ کُس چھِ؟ حضرت فاطمہ۔ ہُمن کیٛاہ سا وَنو أسۍ؟ بھائی زینب تہِ ٲس، رقیہ تہِ ٲس، اُمہِ۔ نہ، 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 تِم آسہٕ نہٕ پنٕنۍ، تِم آسہٕ أڑۍ وَنان وۄپَر، أڑۍ وَنان۔ بھائی قرآنن کوٚر لفظ استعمال۔ یا ایھا النبی قل لازواجک و بناتک۔ یا رسول اللہ، تُہۍ ؤنِو حض پننٮ۪ن کورٮ۪ن اور بیٚیہِ ؤنِو پننٮ۪ن خاندارٮ۪ن، پردٕ وغٲر آسن کران۔ تتہِ کوٚر لفظ استعمال جمعُک سے پلورل صیغہ استعمال، بنات۔ اَمہِ مطلب قرآن چھُ ونان زیادٕ آسہٕ۔ عربیس منٛز چھِ پلورل گژھان ترٛیٚیہِ کھۄتہٕ علاوٕ استعمال۔ اردوس منٛز چھِ گژھان زٕ آسان، تِمن خٲطرٕ تہِ جمع۔ عربیس منٛز کٔژ گژھان؟ ترٛےٚ یا ترٛےٚ علاوٕ آسہٕ۔ تو ییٚلہِ خدا صٲبن ووٚن ترٛےٚ ژور آسہٕ، تو بیٛاکھ وَنہِ نہ سا اَکٕے یٲژ۔ یہِ چھِ یوٗت دُشمنی گٔمٕژ آز کھڑا۔ آز چھِ سٲنۍ لڑکہٕ تہِ مُتاثر گژھان، نہ اَکٕے ما ٲسٕس۔ بھائی عثمانس وننہٕ کیٛازِ آو ذوالنورین؟ ذوالنورین آو اَمے موٗجوٗب وننہٕ، زٕ دۄختر دِژ حضرت نبی پاک صلی اللہ علیہ وسلم کس؟ عثمان ییٚلہِ ایمان قبوٗل کران چھُ۔ دوستو، کتھ کرٕنۍ چھِ سہل، لیکن یِہنٛز زندگی وٕچھِتھ پتہٕ کٔرِو کتھ۔ یُتھُے عثمان چھُ ایمان قبوٗل کران، خاندانس منٛز ووت بوٚڑ نیاے۔ ہے، سون نفر کیٛازِ بنیو مُسلمان؟ یہِ حض روٚٹ پِترن، تھووُن گٔنٛڈِتھ۔ یہِ روٚٹ پِترن، تھووُن پتہٕ گٔنٛڈِتھ تھووُن، اوسُس مار دِوان، دوٚپنَس، "تیٖتِس کالس ترٛاوَتھ نہٕ بہٕ یَلہٕ کِہیٖنۍ تہِ نہٕ، قسم کھیوٚمُن، ییٖتِس کالس نہٕ ژٕ اَمہِ دیٖنہٕ نِش واپس یِکھ۔" سٮ۪ٹھاہ صدمہٕ واتنووُکھ حضرت عثمان غنی رضی اللہ۔ لیکن حضرت عثمان ییٚلہِ وُچھ صورت حال، عثمانن ووٚن پِترس صاف، دوٚپنس، "پِترا انکل، یہِ ژٕ کرکھ تہِ کرکھ، ژٕ مےٚ تھاوکھ یا مارکھ، لیکن بہٕ یِمہٕ نہٕ ایمان نِش واپس۔" آز یِم صاحب صٲبن پٮ۪ٹھ کتھٕ کران چھِ، اگر تِمن معموٗلی رۄپیہِ 10 تہِ انٮ۪م ترٛاوُکھ، انٮ۪م نہٕ چھٔلہِ ووٚن ترٛاوُکھ، چھٔلہِ ووٚن پٮ۪ٹھ ژھٕنن ایٖمانٕے کٔڑِتھ۔ چھٔلہِ ووٚن زٲنِو تُہۍ، اکھ گوٚو انٮ۪م، انٮ۪م گوٚو کُس ہیوٗ؟ یُس بتہٕ رٔنِتھ اوس تتھ نیران۔ بیٛاکھ گوٚو چھٔلہِ ووٚن کُس ہیوٗ؟ یُس گَنہ چھلان ٲسۍ توٚمُل، اگر تِژٕے ہن تِم، تِم کٕنن تاونہ تتھ پٮ۪ٹھ تہِ ایٖمان۔ لیکن صاحب صٲب ییٖژیان جایداد ترٛووُکھ، پراپرٹی ترٛووُکھ، مال ترٛووُکھ، تکلیف کوٚرُکھ برداشت، لیکن ایمان نِش کوٚرُکھ نہٕ سمجھوتہٕ۔ عثمان گوٚنڈُکھ باضٲبطہٕ، پِترن دیُتنس مار، تفتیش، سختی کٔرنس۔ لیکن واہ عثمان، زُو ووٚن پننہِ عثمانس۔ عثمانن دوٚپنس، "ژٕ کینٛہہ تہِ کر، مےٚ زِندٕ تھاوکھ یا نہٕ تھاوکھ، لیکن ایمان ترٛاوٕ نہٕ بہٕ یَلہٕ۔" پتہٕ گوٚو أمۍ سُنٛد پِتر مجبوٗر، یہِ نہ سا چھِنہٕ مانان کہِ ترٛووُن یَلہٕ۔ لیکن سختی ٲس گژھان، صاحب صٲبن پٮ۪ٹھ گٔے سختی، عثمان غنیَس تہِ گٔے سختی۔ عثمان غنی ییٚلہِ زیادٕ پریشان گوٚو، تٔمۍ ترٛوو سورُے أتی، پنُن مال تہِ، پنُن جایداد تہِ، پنُن پراپرٹی تہِ۔ تِم ٲسۍ لُکھ گژھان حبشہ ایمان بچاونہٕ خٲطرٕ۔ عثمان غنی کتہِ وٲتۍ؟ حبشہ، خانداری ہٮ۪تھ۔ میٲنۍ پیغمبر علیہ السلام ووٚن تتھ موقعس پٮ۪ٹھ، ییٚلہِ عثمان درٛاو حبشہ ہجرت کرنہٕ خٲطرٕ۔ گۄڈٕ ؤنۍ تو غور، یوٗت رئیس مونیو چھُ پنُن سورُے ترٛٲیِتھ ژھٕنان ایمان بچاوان۔ آز یِم زن کتھٕ کرن وٲلۍ چھِ، تِمن زن ونان، "ژٕ ترٛاو تہٕ ژادر اکھ۔" کیٛاہ ترٛاو؟ اگر یِم مکان کٲنٛسہِ چھِنا کٕنان، تِم منٛز تہِ کڑان چھِ لمپ نٮ۪بر، نہ، یہِ لمپ کُنمٕے نہٕ مےٚ۔ عثمان کیٛاہ ترٛاوان ایمان موٗجوٗب؟ یوٗت رئیس بنیو سٲری جایداد ژھٕنان ترٛٲیِتھ، نہ ایمان بچاو۔ ووت حبشہ۔ اتھ موقعس پٮ۪ٹھ فرموو میٲنۍ نبی پاک صلی اللہ علیہ وسلم، تۄہہِ چھُوا پتہ دُنیاہس منٛز کُس درٛاو جوٚر ہجرت کرنہٕ خٲطرٕ خدایہِ سٕنٛدِ خٲطرٕ؟ اکھ درٛاو حضرت ابراہیم علیہ السلام پنٕنۍ خانداری ہٮ۪تھ، بیٚیہِ درٛاو حضرت لوٗط نبینا علیہ السلام، یِم ترٛےٚ درٛاے، اور تَمہِ پتہٕ درٛاو جوٚر اکھ حضرت عثمان، بیٚیہِ تٔمۍ سٕنٛز خاندارنہِ رقیہ۔ ایمان بچاونہٕ خٲطرٕ کوٚت وٲتۍ تِم؟ غور کٔرِو، أسۍ چھِنہٕ رۄپَے دٲنۍ ترٛاونہٕ خٲطرٕ تیار۔ سون دُکاندار چھُ وَنان، "کٔژ پونٛسہٕ؟" دَپان چھِ، "110 رۄپیہِ۔" ہے، کینٛہہ کر حظ کم، دوٚپُس، "گۄڈٕ دِ 10، پتہٕ دِزِ 100۔"